اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، وۄمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک۔ پیارے بچو، آز کرو أسۍ بیٖربل کہِ سبقٕکۍ کینٛہہ سوال۔ تہٕ ییٚتہِ چھِ گرٛیمر ؤرک دِتھ۔ آز کرو أسۍ grammar work exercise, past simple tense۔ تہٕ یِتھ کٔنۍ چھُ use the correct tense form۔ Correct tense form چھُ استعمال کرُن simple past tense in the following sentence۔ سینٹنسَس منٛز چھُ سِمپل پاسٹ ٹینس استعمال کرُن۔ تہٕ ییٚتہِ چھُ یِتھ کٔنۍ چھُ گۄڈٕنیُک لفظ ییٚتہِ، گۄڈٕنیُک یُس سینٹنس چھُ، سُہ چھُ I dash dash the zoo last Friday۔ یعنی مےٚ ہسا کوٚر چِڑیا گرُک سٲل پٔتمہِ جمعہ۔ اَتہِ چھِ وِزِٹ دِتھ بٕتھِ کَنۍ، تہٕ اَتھ جایہِ چھِ لیکھُن وِزِٹِڈ، یعنی وِزِٹ جایہِ گوٚو استعمال ییٚتہِ وِزِٹِڈ۔ یِتھَے کٔنۍ چھُ دوٚیِم، He dash dash the president last night۔ تٔمۍ ہا وُچھ پٔتمہِ رٲژ، تٔمۍ ہا وُچھ پٔتمہِ رٲژ پریزیڈنٹ، تٔمۍ ہا وُچھ پٔتمہِ رٲژ پریزیڈنٹ۔ ییٚتہِ چھِ دِتھ سی بٕتھِ کَنۍ تہٕ سی چہِ جایہِ گوٚو استعمال سا۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم، She dash dash out half an hour ago۔ Half an hour ago۔ یِتھ کٔنۍ چھُ ترٛیٚیِم، ییٚتہِ چھُ ترٛیٚیِم سینٹنس چھُ She dash dash out half an hour ago۔ سُہ ہسا درٛاو اوٚڑ گٲنٛٹہٕ برٛونٛہہ، اوٚڑ گٲنٛٹہٕ برٛونٛہہ۔ اَتہِ چھِ دِتھ، یِتھ کٔنۍ چھِ اَتہِ دِتھ ترٛیٚیِمِس منٛز بٕتھِ کَنۍ گو، تہٕ اَتھ جایہِ گژھِ استعمال سِمپل پاسٹ استعمال وینٹ، یعنی گو کہِ جایہِ گوٚو استعمال ییٚتہِ وینٹ، یعنی She went out half an hour ago، تہٕ گو چہِ جایہِ گوٚو یِتھ کٔنۍ استعمال وینٹ۔ ژوٗرِم چھِ یِتھَے کٔنۍ، ژوٗرِم سینٹنس چھُ The snake dash dash the boy، the snake dash dash the boy, bite not، bite not، یعنی سۄرپھن ہسا دیُت نہٕ لٔڑکَس ٹۄپھ، سۄرپھن ہسا دیُت نہٕ لٔڑکَس ٹۄپھ۔ یِتھ کٔنۍ چھُ، یُس یہِ ژوٗرِم جملہٕ چھُ، سۄرپھن ہسا دیُت نہٕ سۄرپھس ٹۄپھ کینٛہہ، یعنی ییٚتہِ ہسا آو The snake did not bite، the snake did not bite the boy، تہٕ ییٚتہِ یہِ did not bite the boy۔ یِتھَے کٔنۍ چھُ پوٗنٛژِم، They dash dash their fields last week، last week۔ تِمو ہسا تُلُکھ پَنُن کھاہ، پَنُن زٔمیٖن پٔتمہِ ہفتہٕ، پٔتمہِ ہفتہٕ۔ تہٕ ییٚتہِ چھِ بٕتھِ کَنۍ دِتھ پٕلاہ، تہٕ پٕلاہ جایہِ ہسا گژھِ استعمال ییٚتہِ ploughed. They ploughed their fields last week۔ یِتھ کٔنۍ چھِ شیٚیِم جملہٕ چھِ dash dash they dash dash the house last Sunday، یعنی لاسٹ سنڈے۔ تِم ہسا درٛاے پننہِ گرِ پٔتمہِ۔